نمسکار، تُہۍ چھِو وٕچھان دی رایٹ نیوز، بہٕ چھَس بھارتی کول۔ بوٗزِو پٔتمہِ پرٛژھِ ہُنٛد جواب۔ ارکٹون جاناوارا درختن نہٕ بیٚہانٕے، بچہِ کٔشی سٮ۪ٹھاہ کران، تِمن پھاہ نہٕ دِوانٕے۔ امیُک لیوٗکھ جواب زیادٕ تر ساروی فِش، گاڈ۔ اکہِ حسابہٕ اگر مانو، گاڈ تہِ چھِ تمی حسابہٕ کران، مگر اصلی جواب یُس زن اسہِ پتہ چھِ، سُہ چھُ امیُک ریشمی کیوٚم۔ یہِ دیُت جواب صرف ترٛیٚیو نفرو، یِمن ناو چھُ سُمن جی، سُپریا تہٕ بیٚیہِ اُرمیلا جی۔ بقایاہن ہُنٛد چھُ سارنٕے ہُنٛد جواب غلط۔ تُہۍ بوٗزِو پرٛژھ وارٕ وارٕ، کُنہِ نتہٕ کُنہِ أکِس لٲنہِ منٛز چھُ امیُک مطلب نیران۔ تُہۍ سُہ سوٗنٛچِتھ لیٖکھزیو امیُک جواب۔ اگرٕ ؤژھ گاڈ، نگرٕ پھٕچَس زنٛگہٕ، بُلو چنگا وایو نا۔ ؤنۍتو کیٛاہ؟ دِیِو اَمہِ کَتھِ ہُنٛد جواب، اَمہِ پرٛژھِ ہُنٛد جواب۔ بیٚیہِ چھُ مےٚ تۄہہِ اَکھ کَتھ ضروٗری وَنٕنۍ کہِ سۄ چھِ یہِ، جواب چھِ سٲری دِوان غلط، تَمیُک چھُنہٕ کینٛہہ پَرواے۔ پَران چھِ، وٕچھان چھِ، سونٛچان چھِ تہٕ پَتہٕ چھِ لیکھان۔ مےٚ چھِ اَکھ راے تۄہہِ منٛگٕنۍ۔ أسۍ کَرو رِپیٖٹ یِم زَن مےٚ پٔتمہِ پرٛژھٕ تۄہہِ ؤنۍمٕژ چھَمو تِمہٕ۔ اگر تُہۍ ایگریٖڈ چھِو، تیٚلہِ کَرٕ بہٕ پرٛژھ پٔتِم یوٗز، نَتہٕ وَنہٕ بہٕ نٔو پرٛژھ۔ کمنٹن منٛز لیکھزیو جواب، دِیِو اجازت، نمسکار۔